اکھ نٔو خبر چھُ آز، چوٗنٛکہِ ایامِ فاطمیہ چھِ یِنہٕ وٲلۍ، جناب زہرا سلام اللہ سُنٛد چھُ شہادتٕکۍ دۄہ۔ اکھ فِلما چھِ آمٕژ، لیڈی آف ہیون یا لیڈی آف ہیونز یُتھُے چھُ ناو۔ ٹریلر تَمیُک چھُ درٛامُت، 30 ڈسمبر گژھِ یہِ ریلیز۔ اَتھ چھُ پتہٕ بیک یُس یِم بناون وٲلۍ چھِ، تِم چھِ یاسر حبیب، MI6ٕکۍ یِم نا یِم علماء دستٲرۍ، یِم چھِنہٕ کانٛہہ، مثلاً کانٛہہ سُہ یو مین چھُنہٕ کینٛہہ، دستٲرۍ نماز شب پرن وٲلۍ۔ یِمو چھِ بنٲومٕژ حضرت زہرا سلام اللہ علیہس پٮ۪ٹھ اکھ ڈاکیومنٹری، اکھ فلم اکھ۔ فلم چھِ سٹارٹ گژھان أزکہِ ٹیررزم پٮ۪ٹھ، یُس آز ٹیررزم چلان چھُ شامس منٛز اپٲرۍ یپٲرۍ، اتہِ پٮ۪ٹھ چھےٚ کٔرمٕژ یہِ شروع، شروع چھےٚ کٔرمٕژ۔ پتہٕ چھِ اکھ موج ونان پننِس بچس کہانی کہِ یُس یہِ ژٕ دہشت گردی چھُکھ وٕچھان، یہِ چھَنہٕ أزِچ، یہِ چھِ واریاہ پرٛٲنۍ، چوٗنٛکہِ شیعن پٮ۪ٹھ گوٚو ظُلُم مُختٔلِف جایَن۔ یِہوٚے چھُ بَناوان یہِ اَمیُک مین پویِنٛٹ کہِ شیعن پٮ۪ٹھ گوٚو ظُلُم، یہِ چھُنہٕ آز گوٚمُت۔ پَتہٕ چھِ اِہانت گژھان خُلفاہن، تَتھ منٛز چھِ خُلفاہن ہُنٛد رول ہاوان، تِمَن چھِ بَڑٕ اِہانت آمیز کران۔ ییٚلہِ یہِ فِلم پَگاہ نیرِ، وۄنۍ کیٛاہ کٔرِوس تُہۍ؟ تُہۍ مَنٲیِو ہفتۂ وحدت، أمۍ فِلمہِ مۄکلوو یہِ سورُے۔ یہِ چھِ بٔڑِس بجٹس پٮ۪ٹھ تیار گٔمٕژ فِلم، یعنی یُس اَمیُک ٹریلر چھُ، یہِ چھُ واریاہ، اَتھ چھِ مےٚ باسان کرور بود رۄپیہِ لوٚگمُت۔ اَمِکۍ سیٹ یِم چھِ، اَمِچ یۄس گرٛافِکس چھِ، سۄ چھِ واریاہ الٹِمیٹ، واریاہ تھٔز۔ مقصد کیٛاہ چھُ؟ مقصد چھُ تفرقہٕ تُلُن۔ مقصد چھُ، وٕنکیٚس چھُ کوٗشِش تہِ گژھان کہِ کُنہِ پٲٹھۍ گٔژھ یِم أنٛدروٗنی یِم اختلاف گٔژھۍ گژھٕنۍ ختم، کیٛازِ دُشمن چھُ برونٛٹھ کنہِ اَسہِ کٲم کران اسلامس خلاف۔ اوترٕ تہِ کوٚرُم عرض کہِ یتھ کُلہِ لنجہِ یہِ خۄش فہمی آسہِ کہِ موٗل ژٹن وول چھُ میٲنۍ بہبوٗدی خٲطرٕ، یہِ چھُ بیقل۔ وٕنکیٚس چھِ اسلامٕکۍ موٗل گالنس پٮ۪ٹھ دُنیا تیار، بہتر بٔڑۍ بٔڑۍ پاور چھِ گٔمٕتۍ تیار۔ أنٛدرِم نفر چھِ تِمن دِوان ہتھیار اتھس کٮ۪تھ، یِتھ کٔنۍ کٔرِو لُرٕ پار۔ ہسٹاریکلی کیٛاہ چھُ؟ یہِ چھُنہٕ تیُتھ کانٛہہ ٹاپک یُس عوامس منٛز یی ڈسکس کرنہٕ، چوٗنٛکہِ بۄنہٕ چھَنہٕ پتہ واریاہن کٲنٛسہِ۔ یہِ چھُ اکھ اکیڈمک، اکھ کالجن منٛز، یونیورسٹین منٛز یا یِتھٮ۪ن یِتھٮ۪ن بڑٮ۪ن علماہن منٛز، یِم کرن پانہٕ ؤنۍ یہِ لُکن منٛز ترٛاوُن، انتشار ترٛاوُن، امہِ سۭتۍ یہِ فلم بناوٕنۍ، ظٲہرن ونُن أسۍ چھِ خدمت کران حضرت زہرا، اسہِ چھُ ہومُت جناب زہرا سٕنٛز ریئل امیج، یہِ کۭژاہ مظلوٗم ٲس۔ کمن لُکن؟ یِمن نہٕ بِچارٮ۪ن پتہٕے چھِ حضرت زہرا کیٛاہ ٲس۔ امیُک بیٚیہِ اتھ منٛز توہیٖن آمٕژ کرنہٕ مُقدسات مُسلمانن ہٕنٛدٮ۪ن۔ ییٚلہِ یہِ پگاہ فلم ریلیز گژھِ، امیُک گۄڈٕنیُک یُس چیٖز آسہِ، سُہ آسہِ خوٗن ریزی، شیعہ سُنی۔ یہِ آسہِ گۄڈٕنیُک امیُک۔ آیت اللہ مکارم شیرازی سُنٛد چھُ فتویٰ اتھ پٮ۪ٹھ، حتیٰ کہِ تٔمۍ چھُ کوٚرمُت منع وٕچھِنۍ تہِ یہِ۔ تٔمۍ چھُ منع کوٚرمُت، نہ گژھِ یہِ وٕچھِنۍ، نہ گژھِ یہِ پکناوٕنۍ برونٛٹھ کُن۔ تہٕ بیٚیہِ چھِ یِمو اتھ منٛز کٲم کٔر، یِمو یہِ بنٲو، یِم اتھ تاییٖد کران، یِم سٲری چھِ ذمہٕ دار پیش پروردگار، اگر اکھ قطرٕ خوٗن زٔمیٖن پٮ۪ٹھ پیوٚو۔ تہٕ قطعاً یۄس تمیُک سُہ حساب کتاب چھُ، مٲنۍ تو یُس سۄ فلم چھِ، مےٚ وٕچھ تمیُک سُہ اوٚڑ ہن تِم کٔژ تام، 1 منٹ کِنہٕ کیٛاہ تام، ییٚلہِ سۄ نٮ۪بر نیرِ، کترِ بترِ گژھِ، طوٗفان وۄتھِ۔ یہِ کۄس خدمت گٔے مُسلمانن؟ یہِ کۄس خدمت گٔے اسلامن؟ اگر خدمت کرٕنۍ چھو، حضرت زہرا ہٲوُن سیدۃ النساء العالمین، کٔرِوُن یِتھ کٔنۍ برونٛٹھ کُن پیش۔ ؤنِو کرسچنن، دٔپِوکھ، تُہنٛز مریم چھنہٕ سیدۃ النساء العالمین، سٲنۍ فاطمہ زہرا چھِ۔ دِیِو ہٲیِتھ۔ ؤنِو یہوٗدٮ۪ن، دٔپِوکھ، حضرت موسیٰ علیہ السلام سٕنٛز موج چھنہٕ سیدۃ النساء العالمین، سٲنۍ چھِ۔ دِیِو ہٲیِتھ۔ ؤنِو دُنیاہَس، دُنہِچَن زنانن ؤنِو، مردن ہٮ۪تھ، اگر تۄہہِ کانٛہہ رہبر آسیو، سۄ چھِ یہِ 18 ؤرِش کوٗر۔ دِیِو ہٲیِتھ۔ کۭتِس کالس کٔرِو تُہۍ یِہنٛدِس ناوس پٮ۪ٹھ خوٗن ریزی؟ کۭتِس کالس؟ جہالت، غفلت۔ بہٕ چھُس یعنی اِنسان چھُ واللہ تعجبن، وٕنکیٚس دُشمن کیٛاہ چھُ کران، أسۍ کتہِ چھِ؟ عجیٖب غریٖب قٕصہ۔ اکھ مقصد چھُ پگاہ ٹارگیٹ اتھ، ایام فاطمیہ چھِ گژھان وٕنکیٚس ورلڈ وایڈ، وٕنکیٚس چھِ انٹرنیشنل لیولہِ پٮ۪ٹھ ایام فاطمیہ یِوان مناونہٕ۔ یہِ چھُ ٹارگیٹ پگاہ۔ 30، آز گوٚو 25، 30 گژھِ یہِ ریلیز، گوٚو ایام فاطمیَن پٮ۪ٹھ گژھِ یہِ ریلیز۔ بوموار، بودوار، برٛٮ۪سوار چھُنہ گژھان، بوموارِ پٮ۪ٹھ گژھِ ایام فاطمیہ شروٗع۔ شی چھِ گرمٕے، ییٚلہِ یہِ ترٛاوَن، یہِ پھٔہلہِ پانے، اتھ چھَنہٕ زیادٕ پونٛسہٕ لاگٕنۍ کِہیٖنۍ۔ حضرت زہرا سٕنٛز چھِ فِلم، حضرت زہرا سٕنٛز چھِ دۄہ۔ تہٕ یُس اَمیُک پتہٕ نتیٖجہٕ آسہِ، سُہ آسہِ۔ بیٚیہِ چھِ أڑۍ تایٖد اَتھ کران، نہ حظ، ٹھیٖک حظ چھُ، اَتھ کیٛاہ، یہِ چھُ جان، پَزِ نہ ہاوُن اَسہِ، کیٛاہ ہاوُن؟ اگر ژٕ شیعہ چھُکھ، اگر ژٕ امیر المومنین سُنٛد پیروکار چھُکھ، ژٕ کر نظر تٔمۍ سٕے پٮ۪ٹھ۔ مۄکلیو۔ اَسہِ چھُنہٕ زیادٕ اَتھ پٮ۪ٹھ، نہ چھِ ہسٹری کھنگالٕنۍ، نہ چھُ بحثٕے کرُن۔ یُس تتنس موٗجوٗد چھُ، یُس تمہِ ساتہٕ تتھ تٲریٖخی زمانس منٛز پانہٕ وجوٗد تھاوان چھُ، ییٚمِس طاقت تہِ چھُ، ییٚمِس سورُے کینٛہہ چھُ، سُہ کیٛاہ چھُ کران؟ تی کٔرِو تُہۍ، کار ختم۔ علی علی کرُن، نعرٕ دِنۍ علی علی سٕنٛدۍ، پتہٕ کیٛاہ گوٚو؟ امیر المومنین ہیٚکہِ ہا نہ کٔرِتھ، شمشیر ہیٚکہِ ہا نہ کٔڑِتھ؟ کٔڑٕن کیٛازِ؟ تٔمۍ کیٛازِ دیُت وقتاً فوقتاً پنٕنۍ بہتریٖن مشورٕ تمہِ وقتہٕ خلفاہن؟ ہاں، پننِس سٹینڈس روٗد قٲیِم۔ سُہ ووٚنُن تِمن، مگر خوٗن ریزی کرنٲوٕن نہٕ کُنہِ جایہِ۔ حضرت زہراہس گوٚو ظُلم، یہِ چھُ وَنُن۔ پرٛٮ۪تھ کُنہِ محفِلہِ منٛز چھُ تتھ محفِلہِ مُطٲبِق یہِ وَنُن۔ پرٛٮ۪تھ کُنہِ جایہِ چھُ تتھ جایہِ وَیوُن یہِ وَنُن، یہِ چھُنہٕ چھُپاوُن۔ مگر طریٖقہٕ چھُ وَننَس۔ نہ یِن کہِ حضرت زہرا سٕنٛدِس ظُلم پھِران پھِران ژھٕنِو تُہۍ تمام قومٕے خراب کٔرِتھ۔ امیر المومنین علیہ الصلوۃ والسلام کوٚر نہٕ یِژھ کتھا کانٛہہ۔ مےٚ چھُنہٕ پوٚرمُت کینٛہہ، باقیو ما آسہِ پوٚرمُت، مےٚ چھُنہٕ پتہ۔ مےٚ چھُنہٕ وُچھمُت امیر المومنین کٔڑ ذوالفقار کُنہِ جایہِ تہٕ وَل سا۔ چوٗنٛکہِ سانہِ غفلتُک، سانہِ کم علمی ہُنٛد فٲیدٕ چھُ یِوان تُلنہٕ۔ سانٮ۪ن دیٖنی جذباتن چھُ یِوان فٲیدٕ تُلنہٕ۔ اکھ چیٖز۔